آز کم دٔرِنٛدٕ چھِ؟ 10 ؤرشہِ کورِ۔ ہاے افسوس، ہاے افسوس۔ ییٚمِس ہا قرآنِ مُقدس تہِ اوس اتھس اندر، یۄس ہا درسگاہ پرنہٕ خٲطرٕ، أمِس کُس الزام بٔرِو؟ أمِس کورِ بٔرِوا؟ 10 ؤرشہِ کورِ بٔرِوا الزام؟ یُس راتھ گوٚو مول ریش تھٲیِتھ یہِ وننہٕ خٲطرٕ تیار، موج یہِ وننہٕ خٲطرٕ تیار۔ دوٚپُن، ہے، اَسہِ لوٚگ دھوکہٕ، اَسہِ چھَنہٕ پَیی أمِس چھُ یہِ تاوَن۔ یہِ چھُ اَمہِ کِردارُک۔ لہذا کٔرِتھ تِم چھِ پُلیٖسَس کران گُزٲرِش، اگر تُہۍ یَلَے ترٛٲیہُن، أسی ٹکراوہون۔ مگر ٹکراونس قٲبِل چھُنہ؟ ٹکراونس قٲبِل چھُنہ؟ اہن، وۄنۍ نیوٗکھ سُہ، وۄنۍ نیوٗکھ سُہ۔ سسٹم ما چھُ؟ سُہ کھیٚیہِ تتہِ دال بتہٕ، رٮ۪تس کھیٚیا، 4 رٮ۪تن کھیٚیا، اور امہِ پتہٕ دالہِ تہٕ بتہٕ سۭتۍ اندِ نہٕ تٔمِس، تٔمِس گژھِ تیٚلہِ پھٲسۍ لگٕنۍ، پھٲسۍ۔ سبق چھُنہ یِہوٚے ہیٚچھناوان اسلام؟ تٔمِس ترِ نا فکرِ؟ یِمن کورٮ۪ن نہٕ ڈُپٹہٕ اوس کلس پٮ۪ٹھ، تِمن آو ڈُپٹہٕ کلس پٮ۪ٹھ تھاونہٕ خٲطرٕ کائناتس اندر محمد رسول اللہ صلی اللہ۔ یِمن کورٮ۪ن زندے ٲسۍ دفن کران، تِمن کورٮ۪ن دیُت عزت وقار جناب محمد رسول اللہ صلی اللہ علیہ۔ کٔشیٖرِ ہٕنٛدِ دٔرِنٛدہ، ژےٚ کیٛاہ گوٚوُے؟ کٔشیٖرِ ہٕنٛدِ دٔرِنٛدہ، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ چھُے نا فِکری تران بہٕ کیٛاہ چھُس یہِ کران؟ گوٚو کیٛاہ یتھ معاشرس؟ وُچھُن کیٛاہ پٮ۪وان؟ أسۍ ہا گٔژھۍ بنٕنۍ رٲچھ در انسٲنیتٕکۍ۔ اسہِ ہا چھُ انسٲنیتُک علم بردار دیُتمُت ربِ کائناتن۔ تِمن آو نا وننہٕ، "وما ارسلناک الا رحمۃ لل۔" اسہِ کیٛاہ گوٚو مُسلمانن؟ أسۍ کیٛازِ چھِنہٕ سُہ طریٖقہٕ اپناونٕچ کوٗشِش کران؟ أسۍ ہا گٔژھۍ رٲچھ در بنٕنۍ، أسۍ ہا گٔژھۍ عدل تہٕ انصاف کرٕنۍ۔ مُسلمان کوٗر کیٛاہ چھِ کتھٕے؟ اگر ہا غٲر سٕنٛز کوٗر آسہِ، أسۍ ہا گٔژھۍ تٔمِس پننِس کرٛہنہٕ مازس اندر جاے۔